السلام علیکم۔ آز بناوو أسۍ فٹافٹ جلدی جلدی رِستن ہٕنٛز مزٕدار بِریانی، یتھ منٛز کرو أسۍ واریاہ کم مسالہٕ استعمال تہٕ یہِ چھُ واریاہ سہل بناوٕنۍ تہٕ کٔژن تام مِنٹنٕے چھےٚ یہِ تیار گژھان۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ بِریانی پسنٛد۔ مےٚ نیوٗ یتھ بانس منٛز یہِ 400 گرام سفید باسمت۔ بہٕ چھُس یہِ پانٛژن نفرن خٲطرٕ بناوان بِریانی۔ اگر تۄہہِ زیادٕ چھُو بناوُن، تُہۍ ہیٚکِو تمے حساب نِتھ۔ یتھ باسمتس کڑٕ بہٕ آبہٕ گراے زٕ ترٛےٚ تہٕ آب پھیٲنِتھ تھاوو أسۍ یتھ منٛز بیٚیہِ آبہٕ کپ تہٕ پٮ۪ٹھٕ تھاوہوس ڈکھنہٕ، تھاوہون یہِ 15 مِنٹن أسۍ وۄزناوُن۔ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھاوٕ بہٕ تٲو تہٕ تایہِ منٛز ترٛاوٕ بہٕ یِم تِلس ترٛےٚ چمچہٕ۔ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران تہٕ سۭتی ترٛاوس گٮ۪و چمچہٕ زٕ تہِ اوٗرۍ۔ تہٕ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یتھ تیز پتہٕ زٕ، بیٚیہِ ترٛاوس یہِ نیُک نیُک کٔرِتھ گنڈٕ اکھ۔ چھُ لۄکٹُے گنڈٕ مےٚ نیوٗمُت تہٕ ہلکہٕ کرہون أسۍ یہِ فرٛاے۔ تلہٕ چھُ مےٚ گیس تھوٚومُت میٖڈیم فلیم پٮ۪ٹھ تہٕ یوٗت کال یہِ لایٹ براوُن گژھِ تیوٗت کال کرہون أسۍ یہِ تیار۔ تہٕ بیٚیہِ ترٛاوس یہِ بوٚڑ ہیوٗ اکھ چمچہٕ رُہن پیسٹ۔ یہِ چھُ مےٚ وۄکھلس منٛز یہِ رُہن دوٚگمُت، یہِ کرہون أسۍ أتھۍ سۭتی تیار۔ تہٕ کینٛژن سیکنڈن یہِ تیار گٔژھِتھ چھُ وۄنۍ سون یہِ گنڈٕ ریڈی۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یہِ بِریانی مسالہٕ یتھ۔ یِم چھِ مےٚ زٕ چمچہٕ نِمٕتۍ بِریانی مسالہٕ۔ بِریانی مسالہٕ بنِوٕ تۄہہِ کُنہِ تہِ جایہِ۔ تہٕ ییٚتٮ۪ن رلاوہون أسۍ یہِ اصل پٲٹھۍ۔ تلہٕ چھُ گیس مےٚ لوٚتُے تھوٚومُت۔ وۄنۍ ترٛاوو أسۍ یتھ باسمت یۄس أسۍ وۄزناونہٕ باپتھ تھایے، بیٚیہِ ترٛاوو أسۍ یِم 600 ml آب۔ آب کرو أسۍ واریاہ کم استعمال، توے ترٛوو مےٚ یتھ میٖژٕ کٔرتھٕے 600 ml آب۔ ییٚتٮ۪ن ترٛاوو أسۍ کینٛہہ مسالہٕ پاوڈر۔ بہٕ ترٛاوٕ دانہِ وول پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوس بٲدیان پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوس یہِ لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوس مرژٕوانٛگن پاوڈر چمچہٕ اوٚڑ تہٕ بیٚیہِ ترٛاوس نوٗن۔ نوٗن ترٛاوٕ بہٕ یتھ 1.5 چمچہٕ۔ تُہۍ کوٗتاہ چھِو نوٗن کھٮ۪وان تمے حساب ترٛٲیِو تُہۍ۔ تہٕ رلاوہون أسۍ یہِ وارٕ وارٕے یُتھ یہِ مسالہٕ سورُے یتھ باسمت سۭتۍ رلہِ۔ امہِ پتہٕ چھِ اَسہِ رلاوٕنۍ یتھ رِستہٕ۔ یِم چھِ یتھ بانس منٛز پانٛژھ ریڈی میڈ رِستہٕ۔ سیف اللہ چھُ اَسہِ اکھ بچہٕ، تٕہنٛزِ ماجہِ چھِ مےٚ سوٗزمٕژ یہِ گفٹ، یِم پانٛژھ رِستہٕ، تہٕ تُہُنٛد شُکریہ۔ مےٚ سوٗنٛچ زِ آز بناوو أسۍ یِمنٕے رِستن بِریانی، تہٕ یِم ترٛاووکھ أسۍ اکہِ اکہِ ییٚتھۍ بِریانی مسالس منٛز۔ أسۍ رلاوہون یہِ آرام سان۔ تہٕ گیس چھُ تَلہٕ مےٚ لوٚتُے وۄنۍ تھوٚومُت، تہٕ لٔژھِ پٮ۪ٹھ کرہون أسۍ وۄنۍ یہِ تیار۔ تہٕ ییٚتٮ۪ن تھاوو أسۍ وۄنۍ پٮ۪ٹھٕ یَتھ ڈَکھنہٕ تہٕ کرہون أسۍ یہِ 15 ٹُو 20 مِنٹ تیار۔ 15 ٹُو 20 مِنٹ گٔژھِتھ تُلو أسۍ ڈَکھنہٕ تھوٚد تہٕ سٲنۍ یہِ رِستہٕ بِریانی چھِ أزِچ تیار۔ وٕچھِو حظ، واریاہ کم ٹایم لوٚگ اَتھ تہٕ بیٚیہِ آسہِ اَتھ مَزٕ تہِ واریاہ زبردست۔ ماشاء اللہ۔ یپٲرۍ اوٚن مےٚ ترٛاموٗ پلیٹ تہٕ یہِ پھِرہون أسۍ ییٚمہِ چمچہٕ سۭتۍ ییٚتھۍ ترٛاموٗ پلیٹس منٛز۔ وٕچھِو حظ، یہِ رِستہٕ تہِ چھُ ہُنیومُت تہٕ رنٛگ تہِ کیُتھ چھُ یَتھ کھوٚتمُت، بیٚیہِ چھِ یہِ سِمپل تہِ، اَتھ ہٮ۪کن بچہٕ بٔڑۍ سٲری کھٮ۪تھ۔ بیٚیہِ اگرے کانٛہہ پوٚژھ آو تہٕ فٹافٹ ہٮ۪کو أسۍ یہِ بنٲیِتھ، پٮ۪ٹھٕ سجاوہون ییٚمہِ دانہِ وَل سۭتۍ تہٕ بیٚیہِ کھٮ۪مہون یہِ زامُت دۄدس سۭتۍ، یا اگر ژیٚٹِنۍ تہِ آسہِ تَتھ سۭتۍ تہِ ہٮ۪کون کھٮ۪تھ۔ وٕچھِو حظ، رِستہٕ ژَٹہٕ بہٕ تہٕ بہٕ تُلہٕ أتھۍ سۭتی یہِ بِریانی میوٚنٛڈ تہٕ کرو أسۍ بسم اللہ۔ وٕچھِو حظ، کِژھ زبردست بِریانی بنے اَسہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ بِریانی پسنٛد آمٕژ تہٕ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ أسۍ سَمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔